نِمل چھُ تراوان أمِس گۄنہگارس۔ اہن حض، محبوب علیہ السلام فرمووُکھ، یہِ قبر حض چھِ وٹنہٕ یِوان، یہِ قبر حض چھِ تنگ گژھان، یہِ قبر حض چھِ بیٚیہِ وٹنہٕ یِوان۔ یہِ چھِ آلریڈی یہِ قبر تنگٕے، وۄنۍ ییٚلہِ یہِ مزید تنگ گژھِ تہٕ بنٮ۪س کیٛاہ؟ وۄنۍ ییٚلہِ یہِ مزید وٹنہٕ یی تہٕ بنٮ۪س کیٛاہ؟ وۄنۍ ییٚلہِ یہِ مزید گژھِ انہِ گٹہِ ہُنٛد گرٕ تہٕ بنٮ۪س کیٛاہ؟ حضوٗرو فرموو، دوٚپُن، یہِ لرٕ کٲنۍ چھِ یِوان، یہِ چھِ یتھ لرٕ کانہِ منٛز اژان۔ یہِ لرٕ کٲنۍ چھِ یِوان، یہِ چھِ یتھ کھوورِ لرٕ کانہِ منٛز اژان۔ گۄناہ گارس، ہا میانہِ بایہِ، ہا میانہِ جوان، کۭتیاہ گۄناہ گٔے أسۍ زٲنِتھ، کۭتیاہ گۄناہ گٔے أسۍ انزٲنی منٛز۔ وۄتھان تہٕ گۄناہ، بیٚہوان تہٕ گۄناہ، شۄنٛگان تہٕ گۄناہ۔ ینہٕ سانٮ۪ن اتھن منٛز موبایل لٔگۍ، تنہٕ چھِ صرف گۄنہٕے یٲتۍ گژھان۔ ینہٕ سانٮ۪ن اتھن منٛز یِم موبایل آے، تنہٕ چھِ سانٮ۪ن چشمو سۭتۍ صرف کیٛاہ گژھان؟ گۄنہٕے۔ تنہٲیی منٛز تہِ گۄناہ، جلوتس منٛز تہِ گۄناہ، خلوتس منٛز تہِ گۄناہ۔ رب دپان، یِمو ناراض کوٚر خدا، یِمو ناراض کوٚر ذاتِ پاکہِ حضرت اللہ، بیٚیہِ یِمو ناراض کوٚر جناب محمد رسول اللہ۔ مےٚ دوٚپ، مولا، یِمن کیٛاہ فرمووُتھ؟ دوٚپُن، لعنہم اللہ فی الدنیا والآخرہ۔ تِمن حض چھِ لعنت دُنیاہس منٛز تہِ تہٕ ٲخرتس منٛز تہِ۔ وأعد لهم عذابا مهینا۔ تِمن حض چھُ خجل زدی ہُنٛد عذاب۔ 50,000 ؤرین کُنُے دۄہ آسہِ، اَکُے دۄہ آسہِ، مگر یہِ 50,000 ؤری کمن آسن؟ فرمووُکھ، یا باسہِ گۄناہ گارن یہِ 50,000 ؤری، یا باسہِ عٲبدارن تہٕ بے حیا انسانن، شراب چنہٕ والٮ۪ن، ڈکیتی کرن والٮ۪ن، زناکارن، بد کردارن باسہِ یہِ دۄہ 50,000 ؤرین برابر کُنُے دۄہ۔ مےٚ دوٚپ، مولا، یِم نیکوکار آسن، یِم متقی آسن، یِم پرہیزگار آسن، تِمن متعلق کیٛاہ فرمووُکھ؟ دوٚپُن، تِمن متعلق آسہِ یہِ دۄہ أچھ ٹِٹوارس برابر۔ نیکوکارن آسہِ یہِ دۄہ أچھ ٹِٹوارس برابر، یوٗتاہ أچھ ییٚمہِ آیہِ گژھن۔ فرماوان یِم دپان، مولا، أسۍ ہے وُنہِ شۄنٛگۍ، اسہِ کیٛاہ دلیٖل گٔے، أسۍ کیٛازِ گٔے بیٚیہِ بیدار؟ مگر گۄناہ گار دپان، خدایا، گاش کیٛازِ نہٕ یِوان؟ خدایا، دۄہ کیٛازِ نہٕ لوسان؟ میانہِ رۄبا، یہِ دۄہ کیٛازِ نہٕ گژھان؟ اللہ، یِم پرارن اللہ، ییٖتِس کالس گژھن 50,000 ؤری۔ اللہ، 50,000 ؤری۔ فرمو نبی پاک علیہ الصلوۃ والسلام، دوٚپُن، قیامت ییٚلہِ برپا گژھِ، آفتاب آسہِ یوٗتاہ نزدیٖک، یوٗتاہ نزدیٖک، انسان گژھِ عرقس منٛز مبتلا۔ ییٚمِس ییٖتیٛاہ گۄناہ آسن، سُہ تہِ ییٖتِس عرقس منٛز گژھِ گرفتار۔ اہن حض یا رسول اللہ، کمہِ آیہِ؟ فرمووُکھ، یہِ عرق آسہِ گرٛٮ۪کان، یہِ عرق آسہِ گرٛٮ۪کہٕ گرٛٮ۪کہٕ کران۔ امہِ پتہٕ ییٚمِس ییٖتیٛاہ گۄناہ آسن، کٲنٛسہِ آسن گۄڈن تام گۄناہ، یہِ گژھِ گۄڈن تام عرقس منٛز۔ کٲنٛسہِ آسن کۄٹھٮ۪ن تام گۄناہ، یہِ گژھِ کۄٹھٮ۪ن تام گۄناہن منٛز۔ کٲنٛسہِ آسن تٔنِس تام گۄناہ، یہِ گژھِ تٔنِس تام گۄناہن کہِ اتھ عرقس اندر۔ کٲنٛسہِ آسن گردنہِ تام تہٕ یہِ گژھِ گردنہِ تام۔ کٲنٛسہِ آسن میٲنۍ بٔڑۍ کلہٕ پیٚٹھۍ گۄناہ، یہِ گژھِ کلہٕ پیٚٹھۍ أتھۍ عرقس اندر۔ اہن محبوب علیہ السلام، امہِ عرقہٕ سۭتۍ کیٛاہ گژھِ؟ دوٚپُن، یہِ نا آسہِ نہٕ عام عرق کینٛہہ میانہِ جوانا، یہِ نا آسہِ نہٕ عام عرق کینٛہہ میانہِ عزیزا۔ تیٚلہِ کیٛاہ حض آسہِ میانہِ محبوب؟ فرمووُن، امہِ عرقہٕ سۭتۍ وسہِ مسلہٕ أکِس انسانس، أڑجہِ یوت روزن أکِس انسانس بدنس پٮ۪ٹھ۔ آ، زٔمیٖن آسہِ ترٛاموٗ، زٔمیٖن آسہِ ترٛاموٗ، بے نمازن ہٕنٛدۍ کمر آسن جھُکیمٕتۍ، بے نمازن ہٕنٛدۍ کمر آسن جھُکیمٕتۍ۔ یِم دپن، مولا، اسہِ کیٛازِ نہٕ کمرن نیران واش؟ رب دپٮ۪کھ، ہتا ییٚلہِ مےٚ ونیو یِم کمر جھُکٲیِو، مگر تۄہہِ نا جھُکٲیِو نہٕ یِم کمر کینٛہہ۔ ییٚلہِ جہنمین گژھِ آرڈر، نیٖرِو سا گٔژھِو جہنمس، جنتین گژھِ آرڈر، نیٖرِو سا گٔژھِو جنتس۔ دپان یِم جنتی وۄتھن، یِم یِمن جہنمین، او جہنمیو، او جہنمس گژھن والیو، اسہِ ؤنۍتو تُہۍ کٔمۍ چیٖز واتنٲونو جہنمس؟ یِم دِن اورٕ واپس جواب، قالوا لم نک من المصلین۔ أسۍ نہ سا ٲسۍ دُنیاہس منٛز کیٛاہ پرن وٲلۍ؟ أسۍ ٲسۍ نہٕ دُنیاہس منٛز نٮ۪مازٕے پران، أسۍ ٲسۍ نہٕ دُنیاہس منٛز مسجدے یِوان، أسۍ ٲسۍ نہٕ دُنیاہس منٛز مسجدن ہُنٛد دروازے ژھانڈان، مگر تٔمی نہ پرنن واتنٲے کوٚت أسۍ؟ جہنمس اندر۔ تو گویا بے نماز گژھن کوٚت؟ جہنمس۔ مگر نماز گزار کوٚت گژھن؟ جنتس اندر۔ قرآن کرن بیان، دپن قیامت کہِ دۄہ گژھِ آلو، وامتازوا الیوم ایھا المجرمون۔ اے مجرمو، گژھِو سا جدا نیکوکارن نِش، گژھِو سا جدا ثواب گارن نِش، گژھِو سا جدا تِمن نِش یِم نماز پرن وٲلۍ ٲسۍ۔ دُنیاہس اندر ییٚلہِ مجرم الگ گژھن، اللہ فرماوان، اتہِ پرزناوِ نہٕ مول پننِس نیٚچوِس، یوم یفر المرء من اخیہ و امہ و ابیہ۔ ییٚمہِ دۄہ نہٕ بوے پننِس بٲیِس تہِ پرزنایہِ، ییٚمہِ دۄہ نہٕ مول تہِ پننِس نیٚچوِس پرزنایہِ، ییٚمہِ دۄہ نہٕ موج پننہِ کورِ پرزنایہِ، سٲری آسن کران النفسی النفسی۔ میٲنۍ علمدارن فرمو، 10 بٲژ پٲلِم سۭتۍ کانہٕ لوٚگمو، ناحقے کھوٚٹمو حقس نِش پان۔ حضور علیہ السلام کوٚر بیان، فرمووُکھ، ییٚلہِ اکھ انسان چھُ ییٚمہِ دُنیا نیران، پتہٕ اگر أمِس مول چھُ قبرِ تام سۭتۍ آسان، پتہٕ اگر أمِس یار دوست چھُ قبرِ تام سۭتۍ آسان، أمِس چھِ أمِس انسانس قبرِ منٛز تراوان۔ ییٚلہِ أمِس دفن چھِ کران، لحد چھِس بند کران، وۄنۍ ییٚلہِ مول چھُ گرٕ کُن نیران واپس، وۄنۍ ییٚلہِ بوے چھُ گرٕ کُن نیران واپس، وۄنۍ ییٚلہِ یار دوست چھُ گرٕ کُن نیران واپس، دپان قبرِ منٛز چھُ یہِ میت دِوان آلو، قبرِ منٛز چھُ یہِ میت دِوان آلو۔ کٔمِس چھُ دِوان آلو؟ دپان یہِ چھُ أمِس مٲلِس دِوان آلو۔ یہِ چھُ بوزان، مول درٛاو وۄنۍ گرٕ کُن واپس، وۄنۍ چھُ تنہا یِہوٚے اولاد اتھ قبرِ اندر۔ وۄنۍ نہ چھُ مول اتہِ سۭتۍ، نہ چھِ موج اتہِ سۭتۍ، نہ چھُ بوے اتہِ سۭتۍ، نہ چھُ یار اتہِ سۭتۍ، نہ چھُ دوست اتہِ سۭتۍ، نہ کوئی چیز اس کو ساتھ ہے، نہ موبائل کی لائٹ ساتھ ہے، نہ میرے جوانا کسی اور کی لائٹ ساتھ ہے۔ اتہِ چھُ تنہٲیی ہُنٛد مکان، 2.5 گز زمین۔ وسُن چھُے پانس لذتَے لران، لذت کتھ کِس۔ اے میانہِ جوان، یہِ 2.5 گز زمین کیازِ مٔشرٲوٕتھ؟ یہِ 2.5 گز قبر کیازِ مٔشرٲوٕتھ؟ یہِ 2.5 گز قبر یاد کران چون تہٕ میون پیغمبر علیہ السلام دۄہس منٛز 72 لٹہِ۔ کٔژِ لٹہِ؟ 72 لٹہِ۔ میرے جوان، مےٚ ونتا ژےٚ کٔژِ لٹہِ کٔرٕتھ یاد؟ میانہِ بایا، مےٚ ونتا ژےٚ کٔژِ لٹہِ کٔرٕتھ یاد؟ جب میرے نبی نے 72 مرتبہ اسی قبر کو یاد کیا تو ہمارا کیا حال ہونا چاہیے؟ میانہِ نبی، کیازِ، کیٛاہ وجہ؟ دوٚپنکھ، یارو، گۄڈٕنیُک امتحانُک گرا چھِ یِہوٚے قبر۔ گۄڈٕنیُک امتحانُک گرا چھِ یِہوٚے قبر۔ ییٚمِس یہِ قبر گٔے آسان، یِنہٕ وٲلۍ مرحلہ گٔے آسان۔ ییٚمِس یہِ قبر تنگ گٔے، ییٚمِس یہِ قبر وٹنہٕ آے، ییٚمِس یہِ قبر انہِ گٹہِ ہُنٛد گرٕ بنیو۔ حضوٗرو فرمو، دوٚپُن، یا چھِ قبر جنتہٕ کیو باغو منٛز اکھ باغ، نتہٕ چھِ جہنم کیو کھۄڑو منٛز اکھ کھۄڑ۔ کۭتیاہ میٲنۍ دوست تِم، یِم وۄتھان ٲسۍ اسہِ سۭتۍ، بیٚہوان ٲسۍ اسہِ سۭتۍ، آج قبر میں ہے۔ مےٚ دوٚپمَس، میسیج کیٛاہ دِژ تِمو جوانو؟ دوٚپُن، اے مولانا، یہاں نہ دولت کام آنے والی ہے، نہ اولاد کام آنے والی ہے، یہاں تو بس اعمال کام آنے والے ہیں۔ حضور فرمو، ییٚلہِ أمِس اِنسانس دفن چھُ کران، پنُن مول، پنٕنۍ یار، پنٕنۍ رشتہٕ دار، اہن حض، یِم چھِ پتہٕ واپس گرٕ کُن نیران۔ فرماوان، یہِ میت حض چھُ قبرِ منٛز کرٛٮ۪کھ دِوان، مٲلِس پننِس آلو کران، مالیا، بہٕ کتھ درٛوتس تنہٲیی منٛز۔ مےٚ حض چھُ ییٚتہِ دم گژھان، مےٚ آیہِ قبر وٹنہٕ، اللہ، مےٚ کڑتھا ییٚمہِ قبرِ منٛز نٮ۪بر میانہِ مالیا، مےٚ کڑتھا ییٚمہِ قبرِ منٛز نٮ۪بر میانہِ بابا۔ اے میانہِ بایا، راتھ تام نہ اوسُے ژےٚ مےٚ ورٲے قرارے، راتھ تام نہ اوسُے ژےٚ مےٚ ورٲے سکوٗنٕے، راتھ تام نہ اوسُے ژےٚ مےٚ ورٲے دِلس منٛز قرارے، مگر از ہا ترٛووتھن یِہوٚے بوے پننیو اتھو یتھ مقبرس اندر، یتھ قبرِ اندر۔ مےٚ دوٚپ، مولا، یہ موت بنائی کیوں؟ دوٚپُن، الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا۔ رب دپان، مےٚ بنوو موت امہِ موٗجوٗب، مےٚ بنٲو زندگی امہِ موٗجوٗب۔ مےٚ دوٚپ، تۄہہِ ما وٕچھ کانٛہہ موت تہٕ یہِ کرِ امہِ پتہٕ نیک عمل، یہِ امہِ پتہٕ مٔشیٖد کُن، یہِ کرِ نیکوکٲری ذاتِ پاکہِ حضرت، یی رب سٕنٛزِ بارگاہہِ کُن، یہِ کرِ توبہ استغفار، یہِ کرِ توبہ استغفار، یہِ کرِ پروردگارس کُن رجوع۔ رب چھُس دپان، ولا ژاکھ میٲنِس دربارس منٛز، اب مانگ تجھے کیا چاہیے، میں تمہیں عطا کروں گا۔ حضورو فرمو، ییٚلہِ أمِس قبرِ منٛز چھِ ترٛاوان أمِس گۄنہگارس، اہن حض، محبوب علیہ السلام فرمووُکھ، یہِ قبر حض چھِ وٹنہٕ یِوان، یہِ قبر حض چھِ تنگ گژھان، یہِ قبر حض چھِ بیٚیہِ وٹنہٕ یِوان، یہِ چھِ آلریڈی یہِ قبر تنگٕے، وۄنۍ ییٚلہِ یہِ مزید تنگ گژھِ تہٕ بنٮ۪س کیٛاہ؟ وۄنۍ ییٚلہِ یہِ مزید وٹنہٕ یی تہٕ بنٮ۪س کیٛاہ؟ وۄنۍ ییٚلہِ یہِ مزید گژھِ انہِ گٹہِ ہُنٛد گرٕ تہٕ بنٮ۪س کیٛاہ؟ حضورو فرموو، دوٚپُن، یہِ لرٕ کٲنۍ حض چھِ یِوان، یہِ چھِ یتھ لرٕ کانہِ منٛز اژان۔ یہِ لرٕ کٲنۍ چھِ یِوان، یہِ چھِ یتھ کھوورِ لرٕ کانہِ منٛز اژان۔ گۄناہگارس، ہا میانہِ بایہِ، ہا میانہِ جوان، کۭتیاہ گۄناہ گٔے أسۍ زٲنِتھ، کۭتیاہ گۄناہ گٔے أسۍ انزٲنی منٛز۔ وۄتھان تہٕ گۄناہ، بیٚہوان تہٕ گۄناہ، شۄنٛگان تہٕ گۄناہ۔ ینہٕ سانٮ۪ن اتھن منٛز موبایل لٔگۍ، تنہٕ چھِ صرف گۄنہٕے یٲتۍ گژھان۔ ینہٕ سانٮ۪ن اتھن منٛز یِم موبایل آے، تنہٕ چھِ سانٮ۪ن چشمو سۭتۍ صرف کیٛاہ گژھان؟ گۄنہٕے۔ تنہٲیی منٛز تہٕ گۄناہ، جلوتس منٛز تہٕ گۄناہ، خلوتس منٛز تہٕ گۄناہ۔ رب دپان، یِمو ناراض کوٚر خدا، یِمو ناراض کوٚر ذاتِ پاکہِ حضرت اللہ، بیٚیہِ یِمو ناراض کوٚر جناب محمد رسول اللہ۔ مےٚ دوٚپ، مولا، یِمن کیٛاہ فرمووُتھ؟ دوٚپُن، لعنهم الله في الدنيا والآخرة۔ تِمن حض چھِ لعنت دُنیاہس منٛز تہِ تہٕ ٲخرتس منٛز تہِ۔ وأعد لهم عذابا مهينا۔ تِمن حض چھُ خجل زدی ہُنٛد عذاب۔ یِمن ناراض گوٚو خدا تہٕ خداے سُنٛد۔ ؤنِو سا ہے، نماز ییٚمۍ نہٕ پٔر، نماز ییٚمۍ نہٕ پٔر، مٔشیٖد یُس نہٕ ژاو، مسجد یُس نہٕ آو، حضورو فرمو، أمۍ ہا واتنو میانٮ۪ن چشمن تکلیف۔ ییٚمۍ نہٕ نماز پٔر، ییٚمۍ نہٕ وقتس پٮ۪ٹھ نمازِ ہٕنٛز پابندی کٔر، ہے، أمۍ ہسا واتنو ایذا جناب محمد، أمۍ ہسا واتنو تکلیف جناب محمد رسول اللہ۔ مگر بیٚیہِ جایہِ فرمووُن، قرة العين في الصلاة۔ دوٚپنَے، اے جوانو، نماز پرنہٕ سۭتۍ ہا وٕچھان چھے، میانٮ۪ن چشمن واتن ٹھنڈا۔ ژٕ چھُکھ پران نماز، ٹھنڈک چھِ واتان محمدُر۔ ہے، امہِ سۭتۍ ہسا ووت آرام جناب محمد رسول۔ ٹھنڈک ہسا وٲژ چشمانِ مبارک جناب حضرت رسول لولاکس صلی اللہ تعالیٰ علیہ وسلم۔ وقت کیو میانیو بایو، ؤلِو مبارک ہا چھُ مسجد کٔرِو تعمیٖر، مگر ونان چھےٚ یتھ مسجد شوٗب میانہِ بایا، ییٚلہِ ژٕ صُبحس سُلہِ ؤتھِتھ پنُن عیال تہِ بیدار کرٕ۔ کمہِ خٲطرٕ؟ کٔرِوکھا سٲری؟ سٲری۔ فاروق اعظم رضی اللہ تعالیٰ عنہ چھُ صُبحس بیدار گژھان، پننِس اہل و عیالس تُلان۔ ہے ؤتھِو سا، نِندرِ ہُنٛد ٹائم آ مۄکلیو، وۄنۍ آ ووت نمازِ ہُنٛد ٹائم۔ أمِس آے یار دوس، اے امیر المومنین، ژٕ کیازِ نہٕ اَسہِ آرام دِوان کرنہٕ؟ دوٚپنکھ، تُہۍ چھِوا آرام ژھانڈان؟ سورہ تحریمٕچ آیت چھو نا پٔرمٕژ؟ ربا فرماوان، یا ایھا الذین آمنوا قوا انفسکم و اہلیکم نارا۔ اے ایمان انن والو، اکھ بچٲیِو پنُن پان، بیٚیہِ بچٲیِو پنُن اہل و عیال از نارِ جہنم۔ پنُن عیال تہِ بچٲیِو، پنُن عیال تہِ بچٲیِو تہٕ پنُن اہل و، پنُن پان تہِ بچٲیِو از نارِ۔ ہے، ول سا مجی مسجد ہا کرو تعمیٖر، پینلنگ تہِ کروس، مگر یارا، ییٚلہِ نہٕ صُبحس اوراد پرن وولُے کانٛہہ اوس، ییٚلہِ نہٕ صُبحس دعایہِ صبح پرن وولُے کانٛہہ اوس، ییٚلہِ نہٕ صُبحس بانگ پرن وولُے کانٛہہ اوس، الٹہٕ کرِ یہِ مٔشیٖد تۄہہِ ووہ ووہ تیٚلہِ۔ کیازِ؟ یتھ مسجد چھِ شوٗب کمہِ سۭتۍ؟ تلہ پٔرِو نماز انشاءاللہ۔ پٔرِوا سٲری؟ گژھو صُبحس بیدار، صبح پھوٚل تہٕ رات گٔے ادا، اتہِ کھوو بیوٗٹھُ رادی سنت فرض کر مالہِ ادا، جنتس نِنیو وقتٕچ نماز چھے تختس رندو، وقتٕچ نماز چھے بندگی، بے وقتٕچ نماز چھے مذاق تہٕ خندو، بے وقتٕچ نماز چھے شرمندگی۔ تمی فرمو فرماوان، دوٚپُن، حافظوا علی الصلوات۔ حفاظت کٔرِو نمازن، خاص کر کٔرِو مٔنٛزمہِ نماز۔ یعنی نمازن ہٕنٛز کٔرِو پابندی، کیازِ نماز چھو افضل العبادات۔ نماز چھو افضل العبادات، یعنی ساروی کھۄتہٕ تھٔز عبادت چھے۔ ییٚلہِ نہٕ نمازٕے، ہے، بیٚیہِ کیٛاہ سا کرکھ؟ مےٚ دوٚپمَس، مولا، کیٛازِ؟ دوٚپُن، یِہوٚے نماز چھے، ان الصلاۃ تنہی عن الفحشاء والمنکر۔ اے میانہِ بایا، ولا قرآن چھُے فرماوان، ولا ربا چھُے فرماوان، ولا رب ذوالجلال چھُے فرماوان، دوٚپنَے، بے شک چھے نماز، بے شک چھے نماز ژےٚ رُکاوان فحش کامیو نِش۔ ییٚلہِ نماز پرکھ، ون حیادار بنکھا کِنہٕ نہٕ؟ بنکھا۔ کیازِ نماز چھُ رُکاوان فحش کامیو نِش۔ ییٚلہِ نماز پرکھ، ون یہِ نماز رُکایی فحش کلامو نِش۔ مگر کۄس سا نماز؟ اکھ گٔے چٲنۍ تہٕ میٲنۍ نماز، بیٛاکھ گٔے صالح مومنن ہٕنٛز نماز۔ صالح مومنینن ہٕنٛز نماز۔ مےٚ دوٚپ، مولا، تِمن صالحینن ہٕنٛز نماز کِژھ چھِ آسان؟ دوٚپُن، تِم چھِ نمازن منٛز تہِ کھوژان۔ آہا، ؤنِو، ؤنِو، ذاتِ پاکہِ حضرتِ، کیٛازِ؟ الذين هم في صلاتهم خاشعون۔ رب دپان، مومن چھِ نمازن منٛز تہِ کھوژان۔ مومن چھِ کھوژان کٔمِس؟ ہے، یِم چھِ نمازن منٛز خوفِ خدا تھاوان۔ غیرِ نمازِ منٛز کیُتھ آسہِ یِمن؟ ییٚلہِ یِم نمازِ نٮ۪بر آسن، یِمن کیُتھ خوفِ خدا آسہِ؟ ییٚلہِ نمازِ منٛز خوفِ خدا، تٔمی فرمایے جناب محمد رسول اللہ صلی اللہ علیہ وسلم، فرموو، صلوا كما رأيتموني أصلي۔ اے میانیو صحابو، نماز پٔرِو تِتھے پٲٹھۍ، یِتھ پٲٹھۍ وٕچھوُن پران نماز جناب محمد رسول اللہ۔ کِژھ پٲٹھۍ؟ فرمو جناب محمد رسول اللہ۔ دوٚپُن، نماز پرنہِ ییٚلہِ نیرکھ، خیال ٲسۍ زِ تھاوان۔ خیال ٲسۍ زِ، کیٛاہ حض تھاوو خیال؟ دوٚپُن، خیال ٲسۍ زِ تھاوان، بہٕ چھُسن وٕچھان پروردگار۔ بہٕ چھُسن وٕچھان۔ اگر نہٕ یہِ خیال تہِ یی، مگر یہِ خیال تھٲیزِ ضروٗری، مےٚ چھُ وٕچھان پروردگار۔ یہِ چھُنہٕ ہر وِزِ وٕچھان۔ اَمہِ ساتہٕ تہِ تھٲیزِ خیال۔ ییٚلہِ ژٕ کیٛاہ پَرکھ؟ مےٚ چھُ وٕچھان ذاتِ ذوالجلال حضرت۔ ییٚلہِ یہِ خیال روزِ نٮ۪مازِ منٛز، ژٕ گژھکھ نہٕ دٔچھُن کھووُر۔ از پٔرۍزِ أتھۍ خیالس منٛز نٮ۪ماز، مےٚ چھُ وٕچھان۔ یہِ تھٲیزِ گۄڈَے خیال۔ ییٚلہِ نٮ۪ماز اللہ اکبر کرکھ، دٔپۍزِ، مےٚ چھُ وٕچھان خۄدا، مےٚ چھُ وٕچھان خۄدا، مےٚ چھُ الحمد للہ رب العالمین۔ پتہٕ دٔپۍزِ، بہٕ چھُس کران کتھٕ، کلام ذاتِ پاکہِ حضرت۔ یہِ تھٲیزِ تصورس منٛز۔ ییٚلہِ تصورس منٛز روزِ، دٔچھُن کھووُر گژھو نہٕ، دُنیٲوی خیالات یِن نہٕ۔ نبی برحقو فرمو صلی اللہ علیہ وسلمو، فرمووُکھ، ییٚمۍ شخصن نمازِ زٕ رکعت پرِ ییٚمہِ آیہِ۔ کمہِ آیہِ حض یا رسول اللہ؟ دوٚپُن، عمداً قصداً اوٚنُن نہٕ اتھ نمازِ منٛز دُنیٲوی خیال۔ پتہٕ پرِ نمازِ زٕ رکعت۔ اہن حض پننہِ محبوب۔ دوٚپُن، یِم پٔتِم گۄناہ آسنس، یِمو دۄیو رکعتو سۭتۍ گژھنس تِمن گۄنہن مغفرت۔ تِمو دۄیو رکعتو سۭتۍ گژھٮ۪س پٔتمٮ۪ن گۄناہن۔ تو وقت کیو میانیو جوانو، میانیو عزیزو، میانیو بزرگو تو دوستو، تمی فرمو قرآن کریمن، دوٚپُن، مومنن ہٕنٛز نماز چھِ ییٚمہِ آیہِ آسان، یِم چھِ نمازن منٛز تہِ کھوژان کٔمِس؟ تلہ ون ذاتِ پاکہِ حضرتِ اللہ جل شانہ، مگر تِمن ہٕنٛز نماز، یِم نمازن منٛز غٲفل روٗدۍ، غفلتس منٛزٕے روٗدۍ، غفلتس منٛزٕے پٔرٕکھ نماز، تِمن ووٚن پروردگارن، فویل للمصلین، وٲل تِمن نمازن یِمو پننہِ نمازو نِش بے خبر روٗدۍ، وٲل تِمن نمازن یِم پننیو نمازو نِش بے خبر روٗدۍ۔ کیازِ؟ نہ گوٚو تِمن سجود مکمل، نہ گوٚو تِمن رکوع مکمل۔ اورٕ آیہِ ڈسکو جورا دِتِکھ ؤتھۍ تہٕ درٛاے۔ رب چھُکھ دپان، رٔٹِو یہِ نماز آیہِ وۄنۍ بٕتھِس لاینہٕ، یہِ نماز نہ لگہِ وۄنۍ تۄہہِ بکار۔ مےٚ دوٚپ، میانہِ خۄداے، یہِ نماز کیٛاہ کرِ تیٚلہِ؟ دوٚپُن، یہِ نماز چھُ الٹہٕ یِمن ووہ ووہ کڑان، الٹہٕ یِمن بُرٕ ونان، الٹہٕ یِمن ونان، یِمن نماز پرن والٮ۪ن۔ آ گوٚو یہِ ژےٚ مےٚ کوٚرُتھ۔ یعنی یہِ نماز چھُ الٹہٕ أمِس بد دعا کران۔ تو وقت کیو میانیو جوانو، ییٚلہِ کانٛہہ سکوٗن سان چھُ کیٛاہ پران؟ نماز پران، اطمینان سان چھُ نماز پران۔ دپان، اتھ چھِ ملک آسان پراران، تھال ہٮ۪تھ، مجمہٕ ہٮ۪تھ۔ اللہ، یہِ نماز چھِ یِوان ڈٲلۍ کھالنہٕ ذاتِ ذوالجلال حضرتِ۔ ہیٚرِ چھِس ونان، مرحبا، یہِ کیٛاہ سا؟ یِم چھِس دپان، یہِ ہسا چھے فلٲنی مومنہٕ سٕنٛز نماز۔ یہِ کوٚت چھِ کھسان؟ ذاتِ ذوالجلال حضرت۔ مگر کمن ہٕنٛز نماز؟ یِمن نمازن منٛز سکوٗن تہٕ اطمینان، جلد بٲزی نہٕ نمازن منٛز کینٛہہ، جلد بٲزی نہٕ نمازن منٛز کینٛہہ۔ ہے، تیٚلہِ کیٛاہ سا فرمو رسول لولاکو اللہ علیہ الصلوۃ والسلام فرمووُن، مومنس چھُ قرار مسجد منٛز تِتھے پٲٹھۍ، یِتھ پٲٹھۍ گاڈِ چھُ قرار آبس منٛز آسان۔ ہاے ہاے ہاے۔ تمی ووٚن، دِل چھُے گٲڈ تہِ اَکہِ موتاوُن، ذِکرِ ہُنٛد پوٗنۍ دِس لَسیو تَوَے۔ دوٚپنَے، دِل ہا چھے گٲڈ میانہِ یارا۔ دوٚپنَے، یِتھ پٲٹھۍ گاڈِ چھُ قرار آبس منٛز، یِتھے پٲٹھۍ چھُ مومنن قرار کتھ منٛز؟ ذِکرِ منٛز۔ ہاں، مسجد منٛز۔ یِتھے پٲٹھۍ چھُ مومنن قرار مسجد پاکس اندر۔ یِتھے پٲٹھۍ چھُ مومنن دِلن قرار ذِکرِ سۭتۍ۔ کیازِ ذِکرِ سۭتۍ چھُ دِل زِندٕ روزان، ذِکرِ سۭتۍ چھُ دِل ایکٹیویٹ روزان، ذِکرِ سۭتۍ چھُ دِلس سکوٗن میلان، ذِکرِ سۭتۍ چھُ دِلس قرار میلان۔ تمی ووٚن۔